نمسکار۔ زِٹھٮ۪ن عزت، لۄکٹٮ۪ن پیار۔ بہٕ انیل سنگاری، اکھ لۄکُٹ کلاکار۔ ساروی کھۄتہٕ برونٛہہ تۄہہِ نوٚو ؤری 2025 مبارک باد۔ یہِ 2025 ؤری نیرِن سارنٕے خٲطرٕ رُت، دادٮ۪ن دوا تہٕ روگن شفا۔ أتھۍ سۭتۍ سۭتۍ چھِ تۄہہِ تام یہِ خبر واتناوٕنۍ ضروٗری کہِ KHS پونین چھُ کوٚرمُت سنٛز، تِم کرناون شاردا کلچر پروگرام سیکنڈ الف بچت بھون پونیس منٛز۔ تہٕ ڈیٹ چھُ 8 فروری 2025۔ ڈیٹ تہٕ ویٚنیو تھٲیِو اَکہِ لَٹہِ چٮ۪تَس۔ ڈیٹ چھُ 8 فروری 2025 تہٕ ٹایمِنٛگ آسہِ 5 بجہِ پتھ، 5 PM، after 5 PM۔ تہٕ ویٚنیو چھُ الف بچت بھون پونے۔ تۄہہِ سارنٕے چھِ وِنتی یِوان کرنہٕ، بُزرگن، مالٮ۪ن، ماجن، باین، بیٚنٮ۪ن تہٕ خاص طور پر لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن، یِمن سٲنِس کلچرس رٲچھ چھِ کرٕنۍ برونٛہہ کُن تہٕ تٔتھۍ ماے برٕنۍ، تٔتھۍ لول برُن۔ سارنٕے چھِ اَکہِ لَٹہِ وِنتی یِوان کرنہٕ کہِ تُہۍ وٲتۍزیو اَتھ پروگرامس منٛز تہٕ سٲری سَمہاو، أکسٕے رٲژ لَمہاو، اَتھ کیٛازِ رہے کہن گاو۔ یہِ چھُ ٹوٹل اکھ کلچرل پروگرام یَتھ منٛز ڈِفرنٹ پروگرامز یِن ہاونہٕ تہٕ مین اٹریکشن چھُ رومُت بٹہٕ play, written by Rakesh Roshan Bhatt and directed by Rohit Bhatt۔ تہٕ واریاہ بہتریٖن آرٹسٹ یِم اور یِن پرفارم کرنہِ تہٕ أتھۍ سۭتۍ سۭتۍ اَسُن گِنٛدُن، سۭتۍ سۭتۍ اَسُن تہِ، کیٛازِکہِ پرٛانیو چھُ ووٚنمُت، اَسو نہٕ تہٕ لَسو کِتھ کٔنۍ۔ تۄہہِ سارنٕے چھِ اَکہِ لَٹہِ وِنتی یِوان کرنہٕ کہِ پَنٕنۍ پَنٕنۍ پاسز کرن تِم کلیکٹ۔ سکرینس پٮ۪ٹھ آسہِ کنٹیکٹ نمبر دِتھ کہِ کُس کنٹیکٹ پرسن چھُ، ییٚمِس نِش تُہۍ یِم پاسز ہیٚکِو کلیکٹ کٔرِتھ تہٕ اَمہِ ویٚنیوُک حصہٕ بٔنِتھ، اَمہِ پروگرامُک حصہٕ بٔنِتھ۔ اُمید چھِ یہِ تُہۍ سٲری وٲتِو ضروٗر 8 فروری 2025، الف بچت بھون پونے۔ نمسکار۔ Stay tuned, stay blessed.